ومن يرد أن السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، اکھ ویڈیو کلپ گٔے سوشل میڈیاہس پٮ۪ٹھ وائرل، یعنی اکھ نفر یہِ پران نماز، أمِس اکٕے زنٛگ۔ دوستو، أمِس اتھس منٛز لوٗر، یہِ اَمہِ کہِ سہارٕ سۭتۍ یِتھ پٲٹھۍ کھڑا، أمِس گژھان مگر ارن ارن۔ انسانس چھِ خبر کیٛاہ گژھان یہِ وٕچھِتھ۔ دوستو، تۄہہِ ہاوو بہٕ یہِ ویڈیو کلپ تہِ، برونٛٹھ چھُ گُزٲرِش، یہِ چینل تھٲیِو سبسکرائب کٔرِتھ۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ سکرین پٮ۪ٹھ۔ ومن يرد أن يضله يجعل صدره ضيقا حرجا كأنما يصعد في السماء. دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ نفر یہِ پران نماز، أمِس اکٕے زنٛگ، یہِ لورِ ہٕنٛدِ سہارٕ کھڑا، تہٕ تُہۍ وٕچھِو أمِس کۭژاہ تکلیف اوس گژھان، یعنی أمِس کوٗتاہ مُشکِلاتن ہُنٛد سامنہٕ اوس پٮ۪وان کرُن۔ اَتہِ چھِ دوستو اَسہِ صاف گژھان ظٲہِر کہِ نمازِ چھِنہٕ کٕہٕنۍ تہِ چھوٗٹ۔ دوستو، اَسہِ چھِ آز گرِ رٹان ہیٖتھ کہِ اَسہِ چھُ کلس دود، اَسہِ چھُ زُکام، أسۍ ہٮ۪کو نہٕ نماز پٔرِتھ۔ مگر تۄہہِ وٕچھِو یہِ نفر، یہِ اوس ڈٹ کے کھڑا تہٕ پران اوس نماز، أمِس اوس أکِس زنٛگہِ گژھان ارن ارن۔ تُہۍ ہیٚکِو یہِ ویڈیو کلپ تہِ وٕچھِتھ۔ دوستو، اَتہِ چھِ اَسہِ صاف گژھان ظٲہِر کہِ نمازِ چھِنہٕ کٕہٕنۍ تہِ چھوٗٹ، چوٗنٛکہِ تۄہہِ آسیو پتہ پانٛژھ وقت نماز چھِ أکِس انسانس پٮ۪ٹھ فرض۔ باقی دوستو، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر أمِس نفرس مُتعلق کیٛاہ آسہِ تُہنٛز راے۔ بیٚیہِ گژھِ دوستو ہمیشہ پانٛژھ وقت نماز پرٕنۍ۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل سبسکرائب آسیو وٕنہِ تہِ کٔرمٕژ کِہیٖنۍ، یہِ تھٲیزیو سبسکرائب کٔرِتھ، کیٛازِکہِ اَتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔